السلام علیکم۔ آز بناوو أسۍ ژامن تہٕ گنڈٕ سیُن۔ ژامن تہٕ گنڈٕ سیُن چھُ اسہِ گرِ سارنٕے پسند تہٕ أسۍ چھِ یہِ عموٗماً بناوٲنی تہٕ شوقہٕ سان کھٮ۪وان۔ تہٕ مےٚ سوٗنٛچ آز بناوو أسۍ یِکوَٹَے یہِ گنڈٕ تہٕ ژامن، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسند۔ پٔکِو کرو أسۍ شروٗع۔ مےٚ حظ گوٗرۍ أسۍ یہِ 1 کِلوٗ ژامن تہٕ اتھ کٔرۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ تہٕ موٚٹۍ موٚٹۍ یِم ژکل، تہٕ یِم سٲری ژکل تھٲے مےٚ یتھ پلیٹس منٛز۔ تہٕ بہٕ زالہٕ گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ تٲو، تایہِ منٛز چھُ مےٚ آب تھوٚومُت تہٕ اتھ منٛز ترٛوو مےٚ لیٚدرِ چمچہٕ اکھ۔ تہٕ أتھۍ لیٚدرِ آبس منٛز ترٛاوو أسۍ یہِ ژامن۔ سٲرٕے ژامن یتھ لیٚدرِ آبس منٛز ترٛٲیِتھ تھاوٕ بہٕ یتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ انو أسۍ یتھ گرٛٮ۪کھ۔ تہٕ أسۍ دِمو یتھ 2-4 مِنٹ پھٕکر یتھ ژامنہِ یتھ لیٚدرِ آبس منٛز، تہٕ امہِ پتہٕ پھیانو أسۍ آب تہٕ یہِ ژامن تھاوو أسۍ سایڈس کُن۔ مےٚ أنۍ بیٚیہِ تٲو، اتھ منٛز ترٛاوٕ بہٕ یہِ پھل تیٖل ہنا زیادَے پہم، تہٕ تیٖل گرم گٔژھِتھ تلو أسۍ وۄنۍ یہِ ژامن۔ یِم سٲری ژامنہِ ژکل ترٛاوکھ بہٕ ییٚتھۍ تِلس منٛز، تہٕ وۄنۍ چھِ اسہِ یہِ ژامن تلٕنۍ۔ بہٕ تلن یہِ ژامن تیوٗت کال یوٗت کال نہٕ یہِ لایٹ برٛاوُن گژھِ۔ زیادٕ زالہون نہٕ کینٛہہ، یِتھَے کٔنۍ لایٹ برٛاوُن کٔرِتھ کڑکھ بہٕ یِم ژامنہِ ژکل یتھ پلیٹس منٛز تہٕ ترٛاوو أسۍ یِم سٲری ژامنہِ ژکل یتھ تٔرنِس آبس منٛز۔ یہِ چھُ مےٚ پریشر کُکرٕ کِس بانس منٛز نیومُت تُرُن آب، ییٚتھۍ منٛز تھاووکھ أسۍ یِم 10-15 مِنٹن۔ تٔرنِس آبس منٛز تھاونہٕ سۭتۍ چھِ یِم ژامنہِ ژکل پتہٕ ہُنان۔ یپٲرۍ أنۍ مےٚ گنڈٕ شےٚ تہٕ یِم شٮ۪نوَے گنڈٕ تھاوکھ بہٕ زٕلِتھ، تہٕ بہٕ تُلہٕ اکھ گنڈٕ، یتھ تُلہٕ بہٕ پٮ۪ٹھٕ یہِ گوٗل۔ یہِ گوٗل تُلُن چھُ ضروٗری، امہِ سۭتۍ چھُ پتہٕ یہِ گنڈٕ جلدی یِوان نِکراونہٕ۔ تہٕ بہٕ کرٕ یتھ یِتھ کٔنۍ یہِ نیُک نیُک امہِ شراپٕتۍ سۭتۍ۔ تہٕ یپٲرۍ چھُ مےٚ یہِ تیٖل، یتھ منٛز اسہِ یہِ ژامن تلے، یہِ تیٖل پھِرٕ بہٕ أڑ ہن، تہٕ یتھ منٛز تھاوٕ بہٕ 2 چمچہٕ ٹوٹل، تہٕ یتھ ترٛاوٕ بہٕ یہِ زِرۍ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاوٕ بہٕ یِم دالچیٖن پیٖنتۍ اکھ زٕ یتھ، بیٚیہِ ترٛاوٕ بہٕ یِم سبٕز ٲلہٕ ژور، تہٕ بیٚیہِ ترٛاوس یِم رۄنٛگہٕ پھٔلۍ زٕ۔ تہٕ تلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ یہِ ہلکہٕ تیار کینٛژن سیکنڈن۔ تہٕ کینٛہہ سیکنڈ گٔژھِتھ ترٛاوٕ بہٕ ییٚتھۍ منٛز وۄنۍ یِم گنڈٕ، یِم أسۍ نیُک نیُک کٔرِتھ ترٛایے۔ تہٕ دِمو أسۍ یتھ کھلن کھلن۔ تلہٕ چھُ مےٚ گیس تھوٚومُت وۄنۍ فُل، تہٕ کرہوکھ أسۍ یِم گنڈٕ تیار وۄنۍ، یوٗت کال نہٕ یِم ہلکہٕ برٛاوُن گژھن۔ تہٕ ہلکہٕ برٛاوُن گٔژھِتھ ترٛاوو أسۍ یتھ کینٛہہ مسالہٕ۔ بہٕ ترٛاوٕ یتھ یہِ ہوٚکھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ دانہِ وَل پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاووس یِم بٲدیان پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ ڈۄڈ۔ لیٚدٕر کۭژاہ چھِو تُہۍ کھٮ۪وان، تُہۍ ترٛٲیِو تَمے حساب۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ یِم چھِ گرٕ کُلی مرژٕوانٛگن وۄزٕلۍ وۄزٕلۍ۔ تہٕ اَمہِ پتہٕ رلاوو بہٕ یَتھ گنٛڈس سۭتۍ یِم مسالہٕ۔ تَلہٕ چھُ مےٚ گیس وۄنۍ لوٚت تھوٚومُت۔ تہٕ کینٛژن سیکنڈن کرہون أسۍ وۄنۍ یہِ تیار۔ تہٕ تیار گٔژھِتھ ترٛاوٕ بہٕ یِم مسالہٕ وۄنۍ یَتھ ژامنہِ سۭتۍ۔ سورُے مسالہٕ یَتھ ژامنہِ سۭتۍ ترٛٲیِتھ رلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تہٕ أتھۍ تایہِ منٛز ترٛاوٕ بہٕ آبہٕ قطرٕ اوٚڑ، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے وۄنۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ زٕ۔ مےٚ اوس یَتھ رُہُن ترٛاوُن مٔشتٕے گوٚمُت، تہٕ ییٚتٮ۪ن رلاوٕ بہٕ یہِ رُہنہٕ چمچہٕ زٕ یَتھ وَرِ سۭتۍ۔ یہِ اوس مےٚ وَرِ چمچہٕ اکھ نیوٗمُت، تٔتھۍ سۭتۍ رلوو مےٚ رُہُن تہٕ یہِ ترٛوو مےٚ یَتھ ییٚتی، تہٕ رلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ رٔتۍ صحیح پٲٹھۍ رلٲوِتھ تھاوٕ بہٕ پٮ۪ٹھٕ یَتھ ڈھکنہٕ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھ، تہٕ کَرہون أسۍ یہِ 10-15 مِنٹَن تیار۔ 10-15 مِنٹ گٔژھِتھ کَرٕ بہٕ یہِ چیک، تہٕ وُنہِ چھُ یَتھ تھوڑا رَس۔ ژامَن چھِ سیٚنیمٕژ، مگر رَس چھُس وُنہِ زیادٕ پَہَم۔ بہٕ کَرَن بیٚیہِ یہِ 5 مِنٹَن تیار، تہٕ 5 مِنٹ گٔژھِتھ کَرٕ بہٕ یہِ چیک، تہٕ یہِ چھُ وۄنۍ تیار سٲنۍ یہِ گَنٛڈٕ تہٕ ژامَن۔ تہٕ بہٕ پھِرَن یَتھ بانَس منٛز یہِ گَنٛڈٕ تہٕ ژامَن۔ وٕچھِو حظ، زبردست۔ رس قطرٕ تہِ تھاوو أسۍ یتھ، تِکیازِ اسہِ چھِ یہِ گنڈٕ تہٕ ژامن بتس سۭتۍ کھیٚنۍ۔ اگرے تۄہہِ یہِ ژۄچہِ سۭتۍ چھو کھیٚنۍ، تیٚلہِ چھُ یہِ رس سورُے یتھ شرٛوپراوُن، تیٚلہِ چھُ یہِ خۄشِک خۄشِک تھاوُن، تہٕ پتہٕ ہٮ۪کو أسۍ یہِ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک گنڈٕ تہٕ ژامن سیُن پسند آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔